میون جوانا گوٚو خراب، میانہِ جوان۔ آز ہا چھُ یہِ دورا ووتمُت توٚت۔ مےٚ کیٛاہ باسان ٲخر زمانہ آو۔ آز ہا چھُ رٕتٮ۪ن یِوان طعنہٕ دِنہٕ، آز ہا چھُ رٕتٮ۪ن یِوان طعنہٕ دِنہٕ۔ رٕتٮ۪ن آسان اصل پٲٹھۍ۔ اگر کٲنٛسہِ عمامہٕ شریٖف لوگ تہِ آسنس، اگر کٲنٛسہِ جُبہٕ لوگ تہِ آسنس، اگر کٲنٛسہِ قمیٖض یزار لوگ تہِ آسنس، اگر کٲنٛسہِ ریش تھوو تہِ آسنس، اگر کٲنٛسہِ کلس ڈوٗپۍ دِژ تہِ آسنس، اگر کٲنٛسہِ ڈرٛیٖم 11 گیم زیٖنۍ، اگر تٔمِس کینٛژھا گورمنٹن دیُت تہٕ تٔمِس چھُ مالہٕ ترٛاونہٕ یِوان۔ أکِس بھیا مےٚ ووٚن، "نہ حظ، یہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "نہ حظ، وۄنۍ غریٖبٕے چھُ، وۄنۍ کیٛاہ پرواے چھُ؟" مےٚ دوٚپُس، "وَن تہٕ مےٚ، یہِ چھا زار کِنہٕ یہِ چھُ حلال کِنہٕ حرام؟ وَن حظ۔" ہے، میٲنِس جوانس چھَنہٕ قرآنِ مجیٖد مُژراونس فرصت۔ أمِس حظ پیوٚو رسوٗلِ کریٖم صلی اللہ علیہ وسلم، ولا ولا میانہِ جوانا، سورہ یاسین شریفہ پٔرۍزِ اَکہِ وِلہِ۔ مےٚ دوٚپ، تاجِ نبی حظ وَنَے۔ دوٚپُن، میلٮ۪م کوتاہ؟ دوٚپُن، ہر کُنہِ چیٖزس ہسا چھُ دِل، مگر قرآنُک دِل ہا چھُ سورہ یاسین۔ ہے، زو وَن۔ ہے، قرآنُک دِل ہا چھُ سورہ یاسین۔ اگر میانہِ نبی وۄنۍ کیٛاہ؟ دوٚپُن، یا ہم سورہ یاسین اَکہِ وِلہِ پرکھ، ژےٚ میلیو 10 وِلہِ قرآن پرنُک ثواب۔ آیہِ پبجی گِنٛدن والا، ولا ولا، ژےٚ ما چھُے پَے مےٚ زیوٗن؟ ہتا ژےٚ گاٹس منٛز چھُکھ، اَتٮ۪ن گوٚو زار۔ مےٚ اوس راتھ جوان اکھ، اما أمۍ سوٗز نشے پنٕنۍ یارن عزیٖزن أکۍ۔ دوٚپُن، ولا بول مولانا صٲب، بہٕ کیٛاہ وَنَے؟ آز کس جوانن کۄس حٲرٲنی گٔمٕژ، نہ حظ یِم کتھ پریشٲنی منٛز گرفتار۔ مےٚ دوٚپمَس، مےٚ وَن تہٕ وجہ دٔلیٖل کیٛاہ؟ دوٚپُن، نہ حظ، یِم جوانن زیٖنۍ گیم زیٖنۍ تہٕ میلیوس کوتاہ؟ 2 کرور۔ کٔژ حظ؟ ہے، بڑِ وَن حظ، کٔژ؟ دوٚپُن، ژےٚ چھےٚ پتہ یہِ گیم؟ تٔمۍ سوٗنٛچ پننہِ جایہِ۔ تٔمِس تہِ آسہِ مشٲہِد آمُت۔ دوٚپُن، 50 لچھ لُکھ چھِ دۄہس یہِ گیم گِنٛدان۔ 50 لچھ لوٗکھ چھِ دۄہس 50-50 رۄپیہِ بران۔ کوتاہ؟ ہے، زو حظ وَنَے، کوتاہ؟ 50 رۄپیہِ چھُ بران میون جوان، زینان چھُن۔ مٲلِس چھُ دالہٕ گلان، اَمبہٕ کٕنان کٕنان، نہ ہٮ۪نان کٕنان کٕنان، ہُتہِ آڑس منٛز یا بیٚیہِ کُنہِ جایہِ، یا بیٚیہِ کُنہِ جایہِ، ہُہ چھُ گِنٛدان۔ ڈرٛیٖم 11 چھُ گِنٛدان۔ ہے؟ یپٲرۍ گوٚو نعرے ہم کیا چاہتے، ہُپٲرۍ گوٚو ذلیل رسوا، ہُپٲرۍ گوٚو شرابس سۭتۍ، ہُپٲرۍ گوٚو ڈرٛیٖم 11 سۭتۍ، ہُپٲرۍ گوٚو زارس سۭتۍ، ہُپٲرۍ گوٚو یہِ تاس گِنٛدنس سۭتۍ، ہُپٲرۍ گوٚو زار گِنٛدنس سۭتۍ۔ ہے، اکھ 50 لچھ لُکھ چھِ یتھ گیمہِ IPLس سۭتۍ، یعنی مُلوث۔ کۭتیاہ؟ 50 رۄپیہِ۔ 50 لچھ، 50 رۄپیہِ چھِ گژھان دۄہس، یِم چھِ یِوان تقریباً 25 کرور گژھان۔ کۭتیاہ؟ 25 کرور۔ دپان رٮ۪تس حظ چھِ مولانا صٲب 75 کرور گژھان صرف کٔشیٖرِ منٛز۔ کۭتیاہ؟ ہتا میانہِ جوانی یہِ نَے زار تہٕ تیٚلہِ کیٛاہ؟ اکھ اکھ جوان چھُ پانٛژھ پانٛژھ میچ لاگان۔ ہتا میانہِ جوان، میٲنۍ نبی پاکن فرموو صلی اللہ علیہ وسلم، حرمت النار علی عین سہرت بکتاب اللہ۔ دوٚپُن، تِمن چشمن نہ چھُنہٕ جہنمُک نار حرام کینٛہہ، یِمو دۄہس ننٛگہٕ ناچ وُچھ۔ ہے، تِمن چشمن نہ چھُنہٕ جہنمُک نار حرام کینٛہہ۔ دوٚپُن، تِمن حظ چھُ مستحق جہنم تہِ، یِمو دۄہس بُرٲیی وُچھ، یِمو دۄہس غلطی غلط وُچھ، یِمو دۄہس گیمن پٮ۪ٹھ پنُن چشمن ہُنٛد گاش مۄکلوو۔ مےٚ دوٚپمَس، تاجِ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، چشمن حظ چھُ جہنمُک نار حرام، مگر تِمو منٛز چھُ گۄڈٕنیُک چشم۔ مےٚ دوٚپمَس، تاجِ نبی کۄس؟ دوٚپُن، عین سہرت بکتاب اللہ۔ یِمو چشمو تلاوت کٔر کلامِ ذاتِ پاکِ حضرتِ اللہ۔ یِمو چشمو کلام اللہ وُچھ، یِمو چشمو یہِ قرآن مجید پوٚر، یِمو چشمو یہِ قرآن مجید وُچھ، اَمِکۍ الفاظ وُچھِکھ، اَتہِ اکھ لفظ غلط کیٛاہ گوٚو، اَتہِ اکھ لفظ صحیح کیٛاہ گوٚو۔ اہن حظ تاجِ نبی، گوٚو گۄڈٕنِکۍ چشمہٕ چھِ تِمے، یِمن جہنمُک نار حرام چھُ، تِم گٔے یِم اتھ کلام اللہ صُبحن تہٕ شامن تلاوت کران۔ ییٚتہِ چھِوا سٲری؟ وۄنۍ جوان، ژٕ چھُکھ کھسوُن جوان۔ ترٛاو یہِ بُرٲیی، ترٛاو یہِ بدخیری۔ مہ ترٛاو، مہ کر یہِ غلطی۔ ہے، نتہٕ چھا کمٕے ظُلم اَسہِ کٔشیٖرِ پٮ۪ٹھ؟ جوان کٔرِکھ آوٕرۍ أکھٮ۪ن، یِہوٚے چھُ آسان بازرَن منٛز وَنان، ہم کیٛاہ چھِ اَتھ نٔر کھڑا کٔرِتھ، یِہوٚے چھُ آسان دُکٮ۪ن ژۄن پٔہرَن پب جی گیم سۭتۍ لوگمُت گاو، کٔرِتھ بَلاے اَتھ سۭتۍ، ڈرٛیٖم الیونَس سۭتۍ، کَس تامَس سۭتۍ، تِمَن فٲیدٕ، أمِس چھُ رۄپیہِ لَچھ، رۄپیہِ کَرور تَران، 75، 73 کَرور چھِ گژھان أمِس، ییٚمۍ یہِ پب جی، یۄس یہِ گیم ڈرٛیٖم الیون گیم کھوٗجمٕژ چھِ، أمِس چھُ 73 کَرورَن ہُنٛد فٲیدٕ، أمِس چھُ رۄپیہِ کَرور واپس، مےٚ دیٖزیو معٲفی، ییٚلہِ بُرٕ لَگہِ۔ یتھ ٹایمس یُس یہِ بے عزتی کران چھُ، اتھ ٹایمس کھول ژٕ کلامِ ذاتِ پاکِ حضرتِ۔ ون ون بڑِ، کیٛاہ کھولکھ؟ کلامِ ذاتِ پاکِ حضرتِ۔